ییٚتٮ۪ن وۄنۍ حدٕے گوٚو نہٕ قرآنن مقرر، ژٕ کِتھ پٲٹھۍ کرکھ حد مقرر؟ لہذا یہِ پنُن حُکم نہِ واپس۔ فرماوان سیدنا فاروق اعظم، أمۍ اوس تشریف تھوومُت، أمۍ اوس تشریف تھوومُت، وۄنۍ یی ہا نماز ادا کرنہٕ۔ فرمان أمۍ کٔر کٲم، یہِ گوٚو گۄڈٕ کھڑا، بیٚیہِ آو ممبرس پٮ۪ٹھ، اعلان کوٚرُن، لوٗکو، مےٚ گٔیے غلطی، مگر بہٕ بچووُس ییٚمہِ خاتوٗنہِ۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ ییٚلہِ أسۍ تاریخ اسلامس اندر نظر ترٛاوو، یۄس آز یِم سانہِ خاتوٗنہٕ، یِم چھِنہٕ پانس پٮ۪ٹھ ذمہٕ دٲری سمجھان کِہیٖنۍ کہِ دیٖن تہِ چھا تِمن اپناوُن، دیٖن تہِ چھا تِمن سمجھُن۔ یہِ چھُنہٕ تِمو ذہنہٕ منٛز نٮ۪بر ترٛوومُت، نٮ۪بر کوٚڑمُت آز۔ دیٖن تہِ چھا سمجھُن اَسہِ؟ اَسہِ تہِ چھا دیٖن پانہٕ اپناوُن تہٕ لُکن وَنُن؟ اَسہِ تہِ چھا پنُن دیٖن چہِ داعیہ؟ اکھ گوٚو دیٖن اپناوُن، بیٛاکھ گوٚو دیٖن چہِ داعیہ بنُن، پننہِ لیولہِ پٮ۪ٹھ دیٖنٕچ دعوت۔ یعنی سانٮ۪ن خاتوٗنن چھُ اکھ عجیٖب اکھ معاملہٕ باسان یہِ۔ ہے، یہِ چھُ مردس کرُن، یہِ چھُ سانٮ۪ن خاندارن گژھُن دیٖنٕچ دعوت دِنہٕ خٲطرٕ، سانٮ۪ن اولادن دیٖنٕچ دعوت دِنۍ۔ یہِ تہِ چھا أکِس مٲلِس چھُ پننہِ جایہِ یہِ ذہن کہِ لڑکہٕ چھُ، اگر یہِ دیٖنُک پیروکار بنہِ، وۄنۍ گۄڈٕ چھُنہٕ أمِس یہِ ذہن کینٛہہ، مگر وۄنۍ اگر بنہِ، دیٖندار بنہِ تہٕ اور دیٖنٕچ دعوت دِیہِ لُکن۔ مگر کوٗر تہِ چھا اَمہِ کامہِ خٲطرٕ؟ کوٗر تہِ ہیٚکہِ ٲسِتھ۔ یہِ چھُنہٕ أکِس مٲلِس تہِ پننہِ جایہِ سونٛچ۔ ہاں، ہُتٮ۪ن چھُ أمِس سونٛچ۔ فارین مُلکن منٛز گژھن، فارین کنٹریزن منٛز دُنیا ہیٚچھنہٕ خٲطرٕ، دُنیٲوی تعلیٖم حٲصِل کرنہٕ خٲطرٕ، تَتھ منٛز چھُنہٕ أمِس عٲب آسان۔ مگر دیٖندار اگر خاتوٗن بنہِ، دیٖن پرن واجٮ۪ن اگر خاتوٗن بنہِ، یہِ چھُ أمِس باسان پننہِ جایہِ عٲب اکھ۔ توے چھُ اَسہِ پٮ۪ٹھ یِم بلاے آز نٲزِل گژھان۔ در وقت فاروق اعظم رضی اللہ تعالیٰ عنہ، خلافتس پٮ۪ٹھ چھُ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ قرارداد اکھ ہیوٚت پاس کرُن سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، ایز اے خلیفہ، ایز بادشاہ۔ أمۍ کوٚر، چوٗنٛکہِ بہٕ وَنہٕ تۄہہِ گۄڈٕنیتھٕے کَتھ اکھ، مےٚ کُن تھٲیِو خیال۔ یُس یہِ ممبر چھُنہ، ممبر رسول صلی اللہ علیہ وسلم، یِہوٚے اوس آسان ییٚتٮ۪ن یِم مسلہٕ مسٲیِل حل سپدان ٲسۍ۔ دِنس اندر اگر کانٛہہ مسلہٕ آسہِ ہا نا، یِم ٲسۍ ییٚتھۍ پٮ۪ٹھ حل سپدان۔ تِکیازِ یُس اتٮ۪ن ممبر نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ کھڑا گژھان اوس، یِہوٚے اوس آسان وقتُک خلیفہ۔ یُس آز نام نہاد سیاست دان نیٚبرٕ کنہِ لاگان چھُنہ، مطلب، سُہ پنُن سٹیج اکھ، مگر تمہِ وقتہٕ اوس یِہوٚے سٹیج۔ حکوٗمت ٲس اسلٲمی حکوٗمت، بادشاہ اوس ییٚتھۍ پٮ۪ٹھ کھسان اور أمِس یۄس مسیج ٲس نا آسان دِنۍ، یہِ اوس جمعہ پٮ۪ٹھ جمعہس تام یہِ مسیج۔ جمعہ دۄہ یۄس یہِ مسیج دِوان ٲس، یہِ ٲس پوٗرٕ خلافتس منٛز ٲس یہِ مسیج پھٔہلان۔ آز سا کوٚر وقتٕکۍ خلیفن، وقتٕکۍ بادشاہن کوٚر یہِ اعلان آز۔ یہِ نہٕ کینٛہہ کہِ أزیُک خطیٖب، یِمو چھُ زبان گژھان خۄشِک، زٮ۪و گژھان خۄشِک وَنان وَنان، پٔتۍ کِنۍ چھَنہٕ عمل سپدان تَتھ پٮ۪ٹھ۔ نہ، وقتُک خلیفہٕ ییٚلہِ کانٛہہ وَنہِ ہے، یِم تمام ڈپارٹمنٹ ٲسۍ آسان برونٛہہ کَنہِ بِہِتھ۔ تۄہہِ چھو میٲنۍ کَتھ فِکرِ تَران؟ تمام ڈپارٹمنٹ ٲسۍ برونٛہہ کَنہِ آسان بِہِتھ۔ پیاران ٲسۍ یِم ڈپارٹمنٹ، یِم ڈپارٹمنٹٕکۍ یِم حفاظت دار، ڈپارٹمنٹ چلاوَن وٲلۍ ٲسۍ آسان پیاران، وقتُک خلیفہٕ کیٛاہ حُکم فرمایہِ، أسۍ لیکھو۔ کۄس بِل کَرِ آز پاس تہٕ أسۍ لیکھو آز۔ یِتھے پٲٹھۍ چھُ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ممبرس پٮ۪ٹھ چھُ کھڑا، جمعُک چھُ موقعہٕ، اعلان کوٚر سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، فرمووُکھ، اسہِ سا وُچھ یتھ معاشرس اندر اکھ بوٚڑ بارہ بِدعہ اکھ گوٚو پٲدٕ، سُہ گوٚو یہِ کہِ نکاح کرُن بنیو درٛوگ۔ نکاح کرُن بنیو، ہے، نکاح کرُن گوٚو وۄنۍ درٛوگ۔ ہر کانٛہہ چھُ پننہِ پننہِ حساب مہر دِوان اور غریٖبن ہُنٛد تمہِ ساتہٕ بوزنہٕ۔ اسہِ چھُ باسان کہِ غریٖب ہٮ۪کن نہٕ وۄنۍ نکاح کٔرِتھ۔ یہِ کٔمۍ کوٚر اعلان؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوُن ییٚلہِ اعلان کوٚرُن، أسۍ کرو اتھ اکھ حد مقرر، یُس یہِ مہر چھُ ادا یِوان کرنہٕ، یُس یہِ مہر چھُ برنہٕ یِوان، اتھ منٛز چھُ اکھ پننہِ حساب مہر کران ادا، بیاکھ چھُ پننہِ حساب مہر کران۔ تُہۍ کٔرِو، تھٲیِو مےٚ کُن خیال۔ اکھ چھُ پننہِ آیہِ مہر بران، بیاکھ چھُ پننہِ آیہِ مہر کران ادا۔ اسہِ چھُ باسان عنقریب واتہِ وقت، یہِ مہر برُن گژھِ گوٚب أکِس مردس۔ تمہِ آیہِ چھُ یہِ اسہِ باسان کہِ یہِ معاملہٕ گژھِ، مہر برُن گژھِ گوٚب۔ ییٚلہِ مہر برُن گوٚب گوٚو، گوٚو نکاح تہِ ہیٚکہِ نہٕ عام نفر وۄنۍ کٔرِتھ۔ لہذا کرو اتھ حد مقرر۔ امہِ حدٕ نہ گژھِ امہِ حدٕ بۄنٕے کانٛہہ دیُن، نہ گژھِ امہِ حدٕ ہیوٚر کانٛہہ دیُن۔ ہر کانٛہہ گژھِ اتھ حدس تحت یہِ مہر ادا کرُن۔ فرماوان أمۍ کوٚر اعلان، أزکہِ بعد گژھِ 40 اوقیہ سۄن یُن برنہٕ۔ یِتھ پٲٹھۍ أسۍ گرام چھِ، تمہِ وقتہٕ ٲسۍ اوقیہ۔ الف، واو، قاف تہٕ یا۔ 40 اوقیہ سۄن گژھِ ادا یُن کرنہٕ۔ مگر أمۍ کٔر یہِ اکھ، وٕچھ أمۍ لُکن ہُنٛد نبض اکھ، لُکھ کتھ لیولہِ پٮ۪ٹھ چھِ۔ ہر کانٛہہ اتھ منٛز آو، ہر کانٛہہ غریٖب تہِ ہیٚکہِ بٔرِتھ تہٕ أمیٖر تہِ ہیٚکہِ۔ لہذا گژھِ نہٕ کٲنٛسہِ یہِ گوٚب گژھُن، یہِ مہر ادا کرُن گژھِ نہٕ کٲنٛسہِ یہِ گوٚب گژھُن کینٛہہ۔ فرماوان أمۍ کریو یہِ معاملہٕ، مگر اللہ اکبر، أمِس ما پتہ، سیدنا فاروق اعظم ما زانان، ییٚتہِ چھِ خاتوٗن، یِم چھِ سانہِ کھۄتہٕ تہِ زانن واجنہِ۔ کٔرِو سبحان اللہ۔ دۄہے نہ آسنہٕ یِم سانہِ ماجہِ بیٚنہِ، یِم آز پننیو گرو نٮ۪بر چھنہٕ نیران۔ ہاں، ییٚمہِ ساتن یِمن تمہِ کامہِ خٲطرٕ نیرُن آسہِ، تتھ چھُنہٕ یِمن کٕہٕنۍ رُکاوٹ بنان۔ مگر ییٚمہِ ساتن دیٖن چھُ ہیٚچھُن، تمہِ ساتہٕ چھِنہٕ یِم کوٗشِش کران، یِم تہِ گژھن درسگاہ، یِم تہِ کرہن کوٗشِش، یِم ونن پننٮ۪ن مردن، سانہِ خٲطرٕ کٔرۍتو انتظام۔ اگر نہٕ مسجد وۄنۍ أسۍ گژھو، اگر نہٕ وقتٕچ نزاکت وٕچھِتھ، اگر نہٕ پردٕکۍ معاملات وٕچھِتھ، اگر نہٕ یہِ دورِ فتن وٕچھِتھ، اسہِ مسجد وۄنۍ اجازت گژھنس چھُ، مگر کم از کم تِم پروگرام کٔرۍتو سانہِ باپتھ، مردن ہٮ۪کہٕ ہن ؤنِتھ، یِم پروگرام کٔرۍتو سانہِ باپتھ، ییٚمہِ سۭتۍ أسۍ دیٖن ہیٚچھاو۔ تلا میانہِ عزیٖز، اسہِ ہا چھُ آز گرن منٛز تہِ دیٖن، اسہِ ہا چھُ آز موبایل گرن منٛز، امہِ ذٔریعہٕ تہِ ہیٚکہِ ہا میٲنۍ بیٚنہِ، میٲنۍ موج، میٲنۍ خاندارِنۍ دیٖن ہیٚچھِتھ، مگر ہیٚچھنٕچ چھِنہٕ کوٗشِش کران۔ مگر سُہ اوس سُہ دور، ییٚمہِ ساتن تشریٖف اوس بظٲہِر دُنیاہس اندر تھٲوِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاتوٗنو بنٲو میٖٹِنٛگ، خاتوٗنو کٔر میٖٹِنٛگ اکھ۔ خاتوٗنو ییٚلہِ میٖٹِنٛگ کٔر، میٖٹِنٛگ منٛز کٔرٕکھ اکھ خاتوٗن کھڑا، دوٚپُس، ژےٚ چھُے دِل دوٚر پہمتھ، دوٚپُس، ژےٚ چھُے تھوڑا بہت، ژٕ ہٮ۪ککھ کانٛہہ کتھ ؤنِتھ سانہِ طرفہٕ رسوٗلِ کریٖمس، ژےٚ منٛز چھِ یہِ سکت، ژٕ ہٮ۪ککھ پردٕ کِس صوٗرتس منٛز گٔژھِتھ، ژٕ ہٮ۪ککھ پنُن سون حال بیان کٔرِتھ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، کیٛاہ حال اوس، میٖٹِنٛگ کیٛاہ آیہِ کرنہٕ؟ اکھ خاتوٗن آیہِ، یہِ سوٗز باقیو خاتوٗنو پننہِ طرفہٕ نُمٲیِندٕ بٔنِتھ۔ فرمان، ییٚلہِ وٲژ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان عرض کوٚرُن، اے سانہِ محبوب، بہٕ حض آیسَے کُنی زٔنۍ چٲنِس دربارس اندر، مگر سوٗزُس باقٕے خاتوٗنو، یا رسول اللہ، تما کیٛاہ چھُ یژھان، کیٛاہ چھکھ؟ اسہِ حض چھُ تما، یِتھ پٲٹھۍ مردن تُہۍ تبلیغ چھِو کران، سانہِ خٲطرٕ تہِ کٔرۍتو اکھ دۄہ مقرر، أسۍ تہِ ہیٚچھو دیٖن، یا رسول اللہ۔ تِمن ٲس تڑپ، تِمن ماجن بیٚنٮ۪ن، تِمن خاتوٗنن ٲس تڑپ، یہِ کینٛژھا مرد حٲصِل چھُ کران نبی سٕنٛدِس دربارس اندر، فٲض چھُ کران حٲصِل، أسۍ تہِ کرہو فٲض حٲصِل، أسۍ تہِ ہیٚچھو دیٖن، أسۍ تہِ کرہو تہِ، أسۍ تہِ گُزارہو تمہِ آیہِ زندگی، ییٚمہِ آیہِ بیان کرِ محمد صلی اللہ۔ مگر میانیو عزیزو، تِمن خاتوٗنن منٛز ٲس تڑپ، توے آیہِ یہِ عرضی ہٮ۪تھ۔ مگر سانٮ۪ن خاتوٗنن نَے تڑپٕے، تِمن نَے دیٖن از وننہٕ یِوان۔ أسۍ ہے موبایل تہِ تھاوان برونٛہہ کنہِ تِمن، وٕچھِو دیٖن، وٕچھِو دیٖن کیٛاہ چھُ، وٕچھِو اسلام کیٛاہ چھُ، وٕچھِو اسلام کیٛاہ چھُ، مگر تمہِ پتہٕ چھِ تِم چھِنہٕ اسلام اپناونہٕ خٲطرٕ تیار۔ تِم چھِنہٕ اسلام اپناونہٕ خٲطرٕ تیار، تِمن چھَنہٕ کانٛہہ درد، تِمن چھَنہٕ کانٛہہ تڑپ۔ تِم وٕچھان، أسۍ اگر نکاح کرو تہٕ کرو کِتھ پٲٹھۍ، أسۍ ہے زندگی گُزارو، گُزارو کِتھ پٲٹھۍ، أسۍ ہے یہِ تیار کرو کِچنس اندر تہٕ مگر کرو کِتھ پٲٹھۍ، تِمن چھَنہٕ یہِ تڑپ۔ مگر آس تِمن خاتوٗنن، تِمن منٛز ٲس تڑپ اکھ، تِمن منٛز ٲس طلب اکھ، طلب اکھ ٲس تِمن منٛز، تِم کرہن دیٖن حٲصِل۔ تمی چیٖزن کوٚت، کتھ مقامس واتنایہِ تِم، کتھ مقامس واتنایَن؟ وقتُک خلیفہٕ چھُ کران اعلان، أزکہِ بعد 40 اوقیہ سۄن گژھِ یُن ادا کرنہٕ۔ 40 اوقیہ علاوٕ نسا کینٛہہ۔ وُنہِ چھُ ممبر پٮ۪ٹھ ؤتھۍ بۄنٕے یوت سیدنا فاروق اعظم رضی اللہ تعالیٰ۔ پردٕ کِس حالتس اندر آیہِ خاتوٗن اکھ۔ سے فاروق اعظم، یہِ حُکم نِسا واپس۔ اللہ اکبر کبیرا۔ یہِ حُکم نِسا واپس۔ دوٚپنس، کِتھ پٲٹھۍ؟ کتھ بُنیادس پٮ۪ٹھ؟ دوٚپنس، نہ، ژےٚ کوٚرُتھ قرآن کِس آیتس خلاف۔ سبحان اللہ۔ کیٛاہ؟ ژےٚ کوٚرُتھ قرآن کِس آیتس خلاف۔ یہِ فٲصلہٕ چھُ قرآن کِس آیتس خلاف۔ اَسا یہِ کۄس وَنہِ؟ یۄس قرآن زانن واجِنۍ آسہِ؟ کِنہٕ بدل کانٛہہ وَنہِ؟ یہِ کۄس سا وَنہِ؟ أمۍ کوٚر نہٕ واپس اختلاف اتھ کتھِ سۭتۍ۔ کتھ بُنیادس پٮ۪ٹھ کرُن؟ قرآن کِس بُنیادس پٮ۪ٹھ۔ قرآن کِس بُنیادس پٮ۪ٹھ۔ دوٚپنس، یہِ حُکُم نِسا واپس، یہِ نسا چھُنہٕ چلان۔ دوٚپنس، کیازِ؟ دوٚپنس، قرآن چھُ یتھ خلاف چٲنِس اتھ، یُس یہِ قرارداد ژےٚ ہیوٚتُتھ پاس کرُن، چونکہ ڈپارٹمنٹ چھُ پیاران، یِم کرن، اتھ پٮ۪ٹھ یِیہِ عمل کرنہٕ۔ تِکیازِ چٲنۍ ونُن چھُنہٕ، یہِ چھُنہٕ لۄتہِ پایہِ کتھ، یہِ چھُ اکھ حیثیت تھاوان، یہِ چھُ اکھ مقام تراوان، یہِ چھُ اکھ مقام تھاوان، یہِ بنہِ اکھ قانوٗن اکھ۔ یہِ کیٛاہ بنہِ؟ یہِ بنہِ اکھ قانوٗن اکھ۔ لہذا ہمارے ہوتے ہوئے ژٕ ہٮ۪ککھ نہٕ قرآنس خلاف کٔرِتھ کینٛہہ۔ مگر کرِ ہے تہِ کتہِ فاروق اعظم قرآنس خلاف؟ دراصل بندٕ چھُ بشر، فاروق اعظمس ما آسہِ ہے نہٕ اتھ آیتس پٮ۪ٹھ نظر؟ کیٛاہ فرمونس؟ دوٚپنس، قرآن چھُ سورہ نساء آیت نمبر 10 اندر چھُ رب کران بیان۔ کیٛاہ فرماوان؟ وآتيتم إحداهن قنطارا فلا تأخذوا منه شيئا۔ ییٚلہِ اتھ اندر اکھ گٔے، آیتس اندر چھُنہٕ سیوٚد سیوٚد حُکُم کینٛہہ، مگر ییٚمِس چھِ ییٖژاہ ذہانت أمِس خاتوٗنہِ، یہِ چھِ امہِ کِس سینٹرس منٛز ؤژھمٕژ۔ اکھ گوٚو، کانٛہہ حُکُم چھُ آسان سیٚدِ سیوٚد ثٲبت کُنہِ آیتہٕ سۭتۍ، اتھ اندر چھُ اشارٕ، اور یہِ اشارٕ ہیٚکہِ سُے لٔبِتھ ییٚمِس منٛز اکھ آسہِ علم، بیٚیہِ آسہِ فقہ، بیٚیہِ آسہِ ذہانت۔ یہِ چھُنہٕ عامن آسان کینٛہہ، یِم چھِ خاص کینٛہہ، یِم قرآن منٛز یا حدیث منٛز تِتھۍ جُز کران، یِم نہٕ عامس سمجھ یِن۔ اکھ گوٚو، یہِ خاتوٗن کیٛاہ چھِ ٲسمٕژ؟ اکھ چھِ ٲسمٕژ یہِ عالمہ۔ کیٛاہ چھِ ٲسمٕژ؟ عالمہ، یعنی یہِ ہیٚکہِ ہا سیٚدِ سیوٚد، یہِ قرآنس منٛز کم چھُ سیٚدِ سیوٚد حُکُم؟ مطلب، قرآنس منٛز چھُ أقيموا الصلاة وآتوا الزكاة، یہِ ہیٚکہِ عام نفر تہِ سمجھِتھ۔ تۄہہِ چھو میٲنۍ کتھ فکرِ تران؟ اتھ منٛز اگر کٲنٛسہِ کمٕے تہِ عقل آسہِ، مگر ایمان آسٮ۪س، یہِ ہیٚکہِ عام نفر تہِ سمجھِتھ۔ اہن سا، رب چھُ کران بیان، أقيموا الصلاة وآتوا، یہِ چھُ عام، بلکہِ اکھ لۄکُٹ بچہِ تہِ اگر آسہِ، یہِ تہِ سمجھِ کہِ اتھ منٛز چھُ رب کران بیان، یعنی یہِ چھُ واضح حُکُم۔ یہِ کیٛاہ چھُ؟ واضح حُکُم۔ مگر کینٛہہ احکام چھِ آسان چھُپِتھ۔ کینٛہہ احکام چھِ آسان، امہِ خٲطرٕ چھُ لگان، یہِ امہِ منٛز کڑنہٕ خٲطرٕ چھُ لگان سُہ، ییٚمِس منٛز اللہ تعالیٰ ہن یہِ کیپیسٹی تھٲومٕژ آسہِ، ییٚمِس منٛز اللہ تعالیٰ ہن یہِ ذہانت تھٲومٕژ آسہِ۔ مثلاً ونہٕ بہٕ تۄہہِ، امامن ہٕنٛز کیازِ پیٚیہِ تقلیٖدٕچ ضروٗرت؟ تِمو دیُتا پنُن کینٛہہ؟ مثلاً امام اعظم ابو حنیفہ علیہ رحمہ، یِمو یِم مسلہٕ حل کٔرۍ، یِم کٔرِکھ قرآن و حدیث سۭتۍ، کٔرِکھ نا؟ مگر عامس کیازِ تٔگۍ نہٕ یِم کڑٕنۍ؟ عامس منٛز ٲس نہٕ یہِ کمال۔ امہِ خٲطرٕ چھُ لگان سُہ، ییٚمِس اللہ تعالیٰ ہن یٲری یِژھ کٔرمٕژ آسہِ۔ دٔپِو، اتھ گژھِ دٔلیٖل آسٕنۍ۔ بخاری شریف کتاب العلم، اتھ اندر چھُ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم فرماوان، ومن يرد الله به خيرا يفقهه في الدين۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ سۭتۍ بلٲیی ہُنٛد ارادٕ چھُ کران، تٔمِس چھُ دیٖنُک فہم کران عطا۔ دیٖنُک علم نہٕ کینٛہہ، علم ہیٚکہِ کانٛہہ تہِ حٲصِل کٔرِتھ۔ أنِن مارکیٹ منٛز کِتاب، پوٚرُن گرِ تہٕ دوٚپُن، بہٕ ہسا بنیوس عٲلِم۔ مگر بیٛاکھ گوٚو دیٖنٕچ فقاہت، دیٖنُک فقیٖہ بنُن۔ دیٖن، امہِ قرآن و حدیث کہِ سمندر منٛز تِم مسلہٕ حل کرٕنۍ، یِم نہٕ عامس تگان کرٕنۍ۔ فرماوان، یہِ چھُ ومن يرد الله به خيرا، ییٚلہِ رۄب چھُ کٲنٛسہِ سۭتۍ بلٲیی ہُنٛد ارادٕ کران، ییٚلہِ رۄب کٲنٛسہِ چُنان چھُ، تٔمِس کیٛاہ چھُ کران؟ يفقهه في الدين، تٔمِس چھِ دیٖنٕچ فقاہت کران عطا، تٔمِس چھِ دیٖنُک سمجھ کران عطا۔ تٔمِس، یعنی أمِس، یہِ تہِ چھُ سۄے آیت پران، عام نفر چھُ سۄے آیت پران، مگر أمِس چھُنہٕ تگان آیتہِ منٛز جوہر کرُن عامس، مگر ییٚمِس دیٖنُک فقیٖہ یُس رۄبن سان بنوومُت، یہِ چھُ امہِ منٛز کران یہِ نۄقطہٕ۔ مثلاً سمندر چھُ، یہِ چھُ سارنٕے پتہ سمندرس منٛز چھُ لال، مگر کڑِ کُس؟ یُس ڈُنگل آسہِ، ییٚمِس پتہ آسہِ سمندرس منٛز اگر بہٕ وسہٕ، کپٲرۍ چھُ ویل گاڈ، کپٲرۍ چھُ مگرمچھ، تِکیٛازِ سمندرس منٛز چھُ لال تہِ، مگر اتہِ چھُ سرف تہِ، اتہِ چھُ مگرمچھ تہِ، اتہِ چھُ ویل گاڈ تہِ۔ اگر تمہِ وتہِ یہِ لوٚگ، ویل گاڈ نِیَس کھٮ۪تھ۔ اگر مگرمچھ ہٕنٛزِ وتہِ لوٚگ، سۄ نِیَس۔ مگر وۄنۍ چھُ سمندر کِس ژٔکِس منٛز وسُن، اتہِ چھُ لال کھالُن۔ مگر اتھ چھُ وتہٕ مُتعین۔ مگر گوٚو یُس یہِ لال اتہِ کھالُن چھُ، یہِ لال ہیٚکہِ سُے کھٲلِتھ ییٚمِچ وتن ہٕنٛز پتہ۔ یِہوٚے چھُ اسلامُک سمندر، یِہوٚے چھُ دیٖن، یہِ چھُ سمندر۔ اتھ چھِ امامن ہٕنٛز پٮ۪وان ضروٗرت، اتھ چھِ فقیٖہن ہٕنٛز پٮ۪وان ضروٗرت۔ یہِ ہیٚکہِ وقتس پٮ۪ٹھ تتھ جایہِ ٲسِتھ، یہِ اسلام یوٗتاہ سہل چھُ اپناوُن، تیوٗتاہ چھُ سخت تہِ۔ یوٗتاہ اسلام اپناوُن سہل چھُ، مگر تیوٗتاہ چھُ اسلامس اندر چھُ احتیاط سان پکُن تہِ۔ کُنہِ ساتہٕ چھُ اکہِ حرفہٕ سۭتۍ أمِس نکاح پھُٹان، اکہِ حرفہٕ سۭتۍ۔ تۄہہِ چھُو حظ میٲنۍ کتھ فکرِ تران؟ اکہِ حرفہٕ سۭتۍ چھُ نکاحٕے پھُٹان، اکہِ حرفہٕ سۭتۍ چھُ حکمِ کفر لگان۔ گوٚو، وۄنۍ کوٗتاہ احتیاط چھُ اسلامس اندر؟ اتہِ ہیٚکہِ کتھ وۄنۍ سُے کٔرِتھ، ییٚمِس رۄبن یہِ یٲری کٔرمٕژ۔ سٲری گژھن نہٕ پننہِ پننہِ جایہِ امام بنٕنۍ کینٛہہ پانے تہٕ پتہٕ دِن فتوا۔ نہ، امہِ خٲطرٕ چھِ متعین امتن تھٲومٕتۍ۔ تہٕ بہرحال میانیو عزیزو، یہِ خاتوٗن یہِ کیٛاہ ٲس؟ أمۍ پٔر قرآنٕچ سۄ آیت، یتھ منٛز نہٕ سیٚدِ سیوٚد حُکُم چھُ کہِ مہر کوٗتاہ بٔرِو۔ اگر سیوٚد سیوٚد حُکُم آسہِ ہے، تیٚلہِ آسہِ ہے فاروق اعظمن یہِ پوٚرمُت۔ بہرحال میانیو عزیزو، فاروق اعظم تہِ اوس بوٚڑ فقیٖہ، فاروق اعظم تہِ اوس بوٚڑ بادشاہ، فاروق اعظم تہِ اوس بوٚڑ بار دیٖن زانن وول۔ تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر اسہِ پتہٕ کٲنٛسہِ نبیَس یُن آسہِ ہا، تیٚلہِ آسہِ ہا سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یُن چھُنہٕ کٲنٛسہِ، مگر اگر کٲنٛسہِ یُن آسہِ ہا، تیٚلہِ آسہِ ہا سیدنا فاروق اعظم رضی اللہ تعالیٰ۔ اُہُنٛد کمال وٕچھِتھ، اُہٕنٛز فقاہت وٕچھِتھ کوٚر بیان رسول کریم صلی اللہ علیہ وسلمو، مگر أمِس تہِ کوٚر اعتراض أکۍ خاتوٗنہِ، ییٚلہِ أمۍ اکھ حد کرِ ہیٚژیو مقرر کرُن، دوٚپُن، حد کرو مہرس مقرر، مگر خاتوٗنہِ کوٚر سوال، دوٚپنس، شاید چھے نہٕ ژےٚ سۄ پھلٲنۍ آیت پٔرمٕژ کینٛہہ، یا اگر پٔرمٕژ تہِ چھے آیت، ژےٚ چھُے نہٕ شاید اوکُن خیال گُزریومُت کینٛہہ، اتھ منٛز کیٛاہ چھُ رۄب یژھان بیان کرُن؟ فرماوان، ییٚمہِ ساتن دۄن جُدٲیی گژھان آسہِ، ییٚمہِ ساتن اکھ مرد تہٕ خاتوٗن یِمن نکاح گوٚمُت آسہِ، اگر یِمن کینٛژن وجوہاتن پٮ۪ٹھ طلاق پیوٚو، چھُ آیتُک معنی، اگر کینٛژن وجوہاتن پٮ۪ٹھ طلاق پیوٚو، تمہِ ساتن اگر ڈیرن ہٕنٛدۍ ڈیر تہِ آسن أمِس خاتوٗنہِ آمٕتۍ مہر دِنہٕ، أمۍ مردن آسن ڈیرن ہٕنٛدۍ ڈیر تہِ سۄن دِتمٕتۍ، مگر تِم نسا ترن نہٕ واپس۔ گوٚو امیُک معنی، قرآنن ووٚن ڈیر، ڈیرن ہٕنٛدۍ ڈیر اگر دِتمٕتۍ آسن، گوٚو یُس أمۍ یہِ مہر آسہِ بوٚرمُت، اگر ڈیرن ہٕنٛدۍ ڈیر تہِ آسن مہر دیُتمُت، ییٚتٮ۪ن ڈیر آو، تتٮ۪ن آو نہٕ حد مقرر۔ اتٮ۪ن کِتھ پٲٹھۍ کرکھ ژٕ حد مقرر؟ رۄب چھُے کران بیان، اگر ڈیرن ہٕنٛدۍ ڈیر تہِ، اے مردو، اگر تۄہہِ یِمن خاتوٗنن نکاحس منٛز ڈیرن ہٕنٛدۍ ڈیر تہِ دِتمٕتۍ آسن، قنطارن چھُ لفظ، ڈیرن ہٕنٛدۍ ڈیر یتھ نہٕ حد چھُ مقرر، ییٚتٮ۪ن وۄنۍ حدٕے گوٚو نہٕ قرآنن مقرر، ژٕ کِتھ پٲٹھۍ کرکھ حد مقرر؟ لہذا یہِ پنُن حُکم نہِ واپس۔ فرماوان سیدنا فاروق اعظم، أمۍ اوس تشریف تھوومُت، أمۍ اوس تشریف تھوومُت، وۄنۍ یی ہا نماز ادا کرنہٕ۔ فرماوان أمۍ کٔر کٲم، یہِ گوٚو گۄڈٕ کھڑا، بیٚیہِ آو ممبرس پٮ۪ٹھ، اعلان کوٚرُن، لوٗکو، مےٚ گٔیے غلطی، مگر بہٕ بچووُس یِم خاتوٗنہِ۔ خاتوٗن کِژھ چھِ آسمٕژ؟ ہاں؟ خاتوٗنن کیٛاہ مقام اوسمُت؟ وقتُک خلفا، وقتُک خلیفہٕ، وقتُک بادشاہ، بیٚیہِ چھُنہٕ عام کینٛہہ۔ أمِس مُتعلِق فرموو رسول کریم صلی اللہ علیہ وسلمو، اگر اَسہِ پتہٕ کٲنٛسہِ نبیَس یُن آسہِ ہا، تیٚلہِ آسہِ ہا فاروق اعظم رضی اللہ تعالیٰ۔ أمۍ کوٚر اختلاف، مگر اختلاف کوٚرُن نہٕ ذٲتی اختلاف۔ دوٚپنَس، نہ، قرآنَس چھُے گژھان اِنکار، قرآنَس چھُے، قرآن کِس آیتَس چھُے گژھان اِنکار۔ لہذا یِم سونٛچ ییٚتٮ۪ن چھِ شاید مردٕے یوت زانَن وٲلۍ، نہ، نہ، خاتوٗن تہِ چھِ زانَن واجنہِ، خاتوٗن چھِ دیٖن زانَن واجنہِ۔ تَلہ میانیو عزیٖزو، ییٚلہِ یِژھ خاتوٗن معاشرَس منٛز آسَن، ییٚلہِ یِم خاتوٗن سانٮ۪ن گَرَن منٛز آسَن، اختلاف ما وۄتھان؟ ہاں؟ دیٖندار آسہِ، خاندار آسہِ دیٖندار، خاندارٮ۪ن ما دِیہِ أمِس پام، ہے ژٕ چھُکھ دیٖندار۔ خاندار گژھِ نٮ۪مازِ، خاندارٮ۪ن ما دِیہِ، بَنہِ أمِس رُکاوٹ، یہِ ما بَنہِ أمِس رُکاوٹ، یا یہِ آسہِ پانہٕ تہِ دیٖن زانَن واجٮ۪ن۔ اللہ تعالیٰ بوٗزِن سانٮ۪ن گرن منٛز ترٛٲیِن اسلامُک بہار، سانہِ خاتوٗن بنٲیِن دیٖندار۔ اللہ اکبر۔ مگر اتھ کیٛاہ وجہ چھُ؟ اکھ کم وجوہات؟ اگر سٲری ٲسۍ دپان دیٖندار گژھِ سانہِ خاتوٗن بننہِ، مگر وجہ کیٛاہ؟ بنان کیٛازِ نہٕ؟ اسہِ دِژ فوقیت دُنیٲوی علوٗمن دیٖنی علوٗمن پٮ۪ٹھ۔ مےٚ باسان، یہِ چھُ گۄڈٕنیُک وجہ۔ اسہِ دِژ دُنیٲوی علوٗمن دیٖنی علوٗمن پٮ۪ٹھ فوقیت۔ اسہِ بنوو ذہن اکھ۔ کاش اگر أسۍ از تہِ کرو نا، از تہِ وۄتھو نا انشاءاللہ سٲری، از کرو ارادٕ أسۍ، دیٖنی علوٗمن دِمو فوقیت دُنیٲوی علوٗمن پٮ۪ٹھ۔ پرٕنۍ چھِ سٲری علوٗم اسہِ۔ اسلامن کوٚر نہٕ کُنہِ جایہِ دُنیٲوی علوٗمن انکار، مگر گۄڈٕ دیٖن، ادٕ دُنیا۔ کیٛاہ ییٚمہِ ساتن توے فرموو نا رسول کریم صلی اللہ علیہ وسلمو، یُس حدیث پاک مےٚ بار بار تۄہہِ ووٚن، "أدبوا أولادكم ثلاث خصال"، گۄڈٕنیتھ گژھن أمِس بچس دِنۍ کٔژ تعلیٖمہٕ؟ ترٛےٚ تعلیٖمہٕ۔ ہُہ تعلیٖم پرنہٕ برونٛہہ، دُنیا دِنہٕ برونٛہہ گژھٮ۪س گۄڈٕ دیُن ٲخرت۔ حُبِ نبیکم، حُبِ اہلِ بیتی و قرأۃ القرآن۔ ییٚلہِ یِم ترٛٮ۪شوَے تعلیٖم أمِس، چاہے یہِ لڑکہٕ چھا یا کوٗر چھا، ییٚلہِ أمِس یِم روزن نا، یِم کرنٲومٕژ ہر کُنہِ جایہِ، ہر کُنہِ جایہِ کرنس رٲچھ۔ نبی سٕنٛز محبت ییٚلہِ أمِس ووٚتھمُت آسہِ دِلس اندر، ییٚلہِ أمِس سانہِ کورِ آسہِ، أمۍ آسہِ فاطمہ سٕنٛز سیٖرت پٔرمٕژ، یہِ آسہِ فاطمہ سٕنٛز کنیٖز بنیمٕژ، پتہٕ اگر ژےٚ یہِ سوزہن نہٕ کٔشیٖر ترٛٲوِتھ بنگلہ دیش، امریکہ، یِمن باقٕے سٹیٹن اندر، باقٕے مُلکن، فارین مُلکن تہِ اگر سوزہن نا، مگر گۄڈٕ آسہِ بنیمٕژ یہِ حضرت فاطمہ زہرا سٕنٛز کنیٖز۔ یہِ آسہِ بنیمٕژ داغدارِ محمد رسول اللہ۔ أمِس پٮ۪ٹھ کرِ نہٕ سُہ معاشرٕ پتہٕ اثر۔ مگر ییٚلہِ ژےٚ یہِ خٲلی سوٗزتھن، ییٚلہِ نہٕ أمِس ژےٚ کانٛہہ تمدُنٕے دیُتُتھ، ییٚلہِ نہٕ أمِس ژےٚ ووٚنتھٕے سُنت کیٛاہ چھُے، طریٖقہٕ کیٛاہ چھُے فاطمہ زہرا سُنٛد، أمِس چھَنہٕ پتہٕے۔ یہِ سوزتھن ژےٚ یِتھَے پٲٹھۍ۔ مثلاً، مثال پٲٹھۍ وَنہٕ بہٕ تۄہہِ، یہِ ٲس أمِس حفاظت اکھ۔ یہِ رچھہَس ژھٹہِ منٛز تہِ تہٕ گٹہِ منٛز تہِ۔ یِم باقٕے فارین مُلک چھِنہ زیادٕ پہمتھ مغربی ممالک، مغربی ممالک، وٕنکٮ۪ن چھِ سٲری لگ بگ زیادٕ پہم مغربی ممالک، ییٚتہِ نہٕ دیٖنُک اثر تیوٗتاہ چھُ، تِمن منٛز چھِ گٹہٕ، انہِ گوٚٹ۔ ایمان ما چھُ؟ ایمان ما حض چھُ؟ تَتہِ چھُ انہِ گوٚٹ۔ ییٚلہِ انہِ گٔٹِس منٛز یہِ بچہِ گژھِ نا، قسم بخدا، یہِ لبہٕ ہن نہٕ پتہٕ ژٕ کینٛہہ۔ یہ گم ہو جائے گا۔ یہِ بلہِ لبان، ژٕ لبہن یہِ، مگر سُہ آسہِ نہٕ کینٛہہ یُس ژےٚ سوٗزمُت آسہِ۔ خبر تُہۍ چھِوا یہِ کتھ مانان؟ یۄس کوٗر ژےٚ یور سوٗزمٕژ آسی نا، مُسلمان کوٗر، بحالٕے چھی، محالٕے چھی تورٕ سۄ تِژھ کوٗر واپس یی۔ تہِ کیٛاہ دوٗر، بلکہِ اگر ژٕ پننہِ گرٕ نٮ۪برٕے یوت ترٛاوکھ۔ یہِ نہ چھُنہٕ باقٕے مُلکن منٛز دپکھ ژٕ، کٔشیٖرِ منٛز تہِ، کٔشیٖرِ منٛز تہِ۔ پننہِ گرٕ دروازٕ نٮ۪برٕے یوت ترٛاوہن نا، مگر اگر نہٕ أمِس ژےٚ حفاظت آسی سۭتۍ دِژمٕژ، کۄس حفاظت؟ ایٖمانٕچ حفاظت۔ ایٖمانٕچ حفاظت اگر نہٕ أمِس سۭتۍ آسی، گرٕ نٮ۪بر درٛاے نا یہِ، یہِ ؤژھ نا سرینگر، سرینگر تہِ نہٕ کینٛہہ، یہِ درٛاے نا پننہِ گامہٕ نٮ۪بر، پننِسٕے گامس منٛز دروازٕ نٮ۪برٕے یوت درٛاے۔ خبر اورٕ یی واپس، یہِ آسیا سۄے کوٗر کِنہٕ کۄس آسہِ۔ السلام علیکم، اگر آپ ہمارے چینل پہ نئے ہو، چینل کو سبسکرائب کیجیے اور بیل آئیکن پہ کلک کر کے نوٹیفکیشن کو آن کیجیے اور ہمارے انسٹا I D کو بھی فالو کیجیے گا، ہمارے فیس بک پیج کو بھی لائک، فالو اور شیئر کرنا نہ بھولیے گا۔ باقی شکریہ۔ السلام علیکم۔